کاو ڈیرِ ہاکھ تہٕ ٹھوٗلہٕ ژامنہِ ہٕنٛز بہتریٖن ریسپی ہٮ۪تھ چھَس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز رَنو أسۍ ٹھوٗلہٕ ژامَن تہٕ کاو ڈیرِ ہاکھ۔ بسم اللہ کٔرِتھ کَرَن بہٕ گۄڈٕنٮ۪تھ یہِ ژامَن فرٛاے۔ کیٛاہ تۄہہِ چھا گژھان یقیٖن زِ یہِ ژامَن آسہِ ٹھوٗلَن بنٲومٕژ؟ بِلکُل چھِ مےٚ یہِ ٹھوٗلَن بنٲومٕژ یہِ ژامَن۔ ٹھوٗلہٕ ژامنہِ ہٕنٛز اَکھ ریسپی چھِ مےٚ تۄہہِ سۭتۍ آلریڈی شیئر کٔرمٕژ۔ تَمہِ ساتہٕ چھِ مےٚ ٹماٹر تہٕ ٹھوٗلہٕ ژامَن رٔنمٕژ۔ تَتھ منٛز چھِ مےٚ ہوومُت زِ ٹھوٗلہٕ ژامَن کِتھ کٔنۍ بناوو۔ وۄنۍ گوٚو، یُس مےٚ أزِچ ٹھوٗلہٕ ژامَن بنٲو، یہِ چھِ مےٚ ہنا ڈِفرنٛٹ طریٖقہٕ بنٲومٕژ۔ اَمِچ ویٖڈیو کَرٕ بہٕ ییٚمہِ ویٖڈیو پَتہٕ اپلوڈ چینلہِ پٮ۪ٹھ تہٕ تۄہہِ سۭتۍ کَرٕ بہٕ شیئر اَکھ ڈِفرنٛٹ طریٖقہٕ ٹھوٗلہٕ ژامَن بناونُک۔ ٹھوٗلہٕ ژامنہِ سۭتۍ ہٮ۪کو أسۍ گَنٛڈٕ رٔنِتھ یا ہاکھ رٔنِتھ، ٹماٹر رٔنِتھ، کانٛہہ تہِ تُہٕنٛز من پسنٛد سبزی، یا ہٮ۪کو أسۍ ژھٔرٕے تہِ ٹھوٗلہٕ ژامَن رٔنِتھ۔ تہٕ مُختٔلِف ریسپیَن منٛز چھُ اَتھ مُختٔلِف ٹیسٹ یِوان اَتھ ٹھوٗلہٕ ژامنہِ۔ یہِ ٹھوٗلہٕ ژامَن ہٮ۪کون أسۍ ٲمِس دۄدَس پٮ۪ٹھ یا زامُت دۄدَس پٮ۪ٹھ تہِ رٔنِتھ۔ یعنی کہِ اَتھ ٹھوٗلہٕ ژامنہِ ہٮ۪کو أسۍ مُختٔلِف قٕسمٕکۍ سِنۍ بَنٲیِتھ تہٕ مُختٔلِف ٹیسٹ ہٮ۪کو أسۍ اَمیُک تُلِتھ۔ خاص کَتھ چھِ یہِ زِ أسۍ ہٮ۪کو یہِ ایز لنچ باکٕس ریسپی تہِ استعمال کٔرِتھ۔ بَچَن ہٮ۪کو أسۍ یہِ دِتھ گٮ۪وَس پٮ۪ٹھ تٔلِتھ یا تھَنہِ پٮ۪ٹھ تٔلِتھ۔ کُنہِ تہِ ژیٚٹنہِ سۭتۍ دِموکھ لنچ باکسَس منٛز تہٕ تِم ہٮ۪کَن آرام سان یہِ کھٮ۪تھ۔ ماشاء اللہ، ماشاء اللہ، یَپٲرۍ کِنۍ کٔر مےٚ ژامَن تہِ فرٛاے۔ تُہۍ چھِو وٕچھان ژامَن کِژھ سٕپیشَل چھِ گژھان فرٛایِنٛگ دوران۔ تہٕ یہِ ژامنہِ ہن تُلہٕ بہٕ سٲرٕے اَمہِ تایہِ منٛز تھوٚد تہٕ بہٕ کَرٕ مٔزیٖد باقٕے ژامنہِ ہن تہِ اَتھ منٛز فرٛاے۔ یہِ کامہِ ہن کران کران چھِ مےٚ تۄہہِ سۭتۍ بیٚیہِ کینٛہہ کَتھٕ شیئر کرنہِ۔ مےٚ چھِ وۄمید تُہۍ وٕچھِو ویٖڈیو سِکِپ کرنہٕ ورٲے۔ ییٚمہِ ویٖڈیو برٛونٛہہ یُس ویٖڈیو مےٚ چینلہِ پٮ۪ٹھ اپلوڈ کٔر، تَتھ منٛز اوس مےٚ کۄرمہٕ بنومُت، یعنی کہِ وازوان کۄرمہٕ۔ کُس تام ویٖور اوس مےٚ کران بار بار سوال زِ یہِ چھُنہٕ کۄرمہٕ کینٛہہ، کۄرمہٕ چھُ وۄزُل آسان۔ مےٚ اوس تَتھ ویٖڈیوَس منٛز ووٚنمُت زِ یہِ چھُ کۄرمہٕ، یہِ چھُنہٕ مرژٕوانٛگن کۄرمہٕ کینٛہہ، مرژٕوانٛگن کۄرمہٕ چھِ بالکل ریڈ کلر آسان۔ یُس کۄرمہٕ مےٚ بنومُت اوس، یہِ چھُ وازوانُک اکھ گردش۔ یہِ گردش چھُنہٕ توے کینٛہہ لُکن یاد روزان وازوانس منٛز، تِکیازِ اتھ منٛز چھِ وازن آسان اکثر لۄکٕٹۍ لۄکٕٹۍ ناٹہِ پھٔلۍ تھٲومٕتۍ، تہٕ بیٚیہِ چھُ یہِ آسان رنٛگہٕ کِنۍ ڈِفرنٛٹ، یعنی کہِ باقٕے گردش چھِ وۄزٕلۍ یا سفید آسان، اس لیے چھُ یہِ رنٛگ تِمن منٛز راوان۔ واریاہن ویٖورن چھُ پتہ زِ یہِ چھُ کۄرمہٕ، کھٮ۪وان أسۍ چھِ وازوانس منٛز۔ تہٕ مرژٕوانٛگن کۄرمہٕ چھُنہٕ یہِ کینٛہہ۔ مرژٕوانٛگن کۄرمٕچ ریسپی چھِ میانہِ چینلہِ پٮ۪ٹھ آلریڈی اپلوڈ کٔرِتھ۔ ییٚمِس دلچسپی آسہِ، سُہ ہیٚکہِ مرژٕوانٛگن کۄرمٕچ ریسپی تَتٮ۪تھ وٕچھِتھ۔ انشاء اللہ رحمان آیندٕ میلہِ موقعہٕ، بیٚیہِ تہِ کَرٕ بہٕ تۄہہِ سۭتۍ مرژٕوانٛگن کۄرمٕچ ریسپی تہِ شیئر۔ تِکیٛازِ یُس میانہِ چینلہِ پٮ۪ٹھ مرژٕوانٛگن کۄرمٕچ ویٖڈیو اپلوڈ چھِ کٔرِتھ، سُہ چھِ مےٚ وازوانَس منٛز ریکارڈ کٔرمٕژ، یعنی کہِ سُہ چھُ وازَن بنومُت مرژٕوانٛگن کۄرمہٕ۔ وۄنۍ اگر تۄہہِ دلچسپی آسہِ، تُہۍ ہیٚکِو سُہ ویٖڈیو تہِ وٕچھِتھ۔ تۄہہِ سۭتۍ کَرو مٔزیٖد تہِ کینٛہہ کَتھٕ شیئر، اگر گیپ درٛایہِ ویٖڈیوَس منٛز۔ تہٕ فی الحال مۄکلٲو مےٚ یَپٲرۍ کِنٮ۪تھ ژامَن فرٛاے کٔرِتھ۔ وۄنۍ لٲج مےٚ بسم اللہ کٔرِتھ یہِ لیٚج گَگَس تہٕ اَتھ منٛز ترٛاوٕ بہٕ یہِ تِلہٕ ہَن۔ مےٚ چھِ أنۍمٕژ وارِ منٛز تازٕ تازٕ پرٛانہٕ کُج اَکھ تہٕ بیٚیہِ چھِم أنۍمٕتۍ رُہنٕکۍ پوٚژ تُلۍ زٕ ترٛےٚ۔ یِم تہِ چھِ مےٚ اَتھ بَگارَس پٮ۪ٹھ استعمال کَرٕنۍ۔ چوٗنٛکہِ بہٕ ٲسٕس کۄرمٕچ کَتھ کَران، وازوان کۄرمٕچ کَتھ، ییٚمِچ ویٖڈیو مےٚ ییٚمہِ برٛونٛہہ چینلہِ پٮ۪ٹھ اپلوڈ کٔر۔ اَکہِ لَٹہِ چھِ أمۍ سِنۍ گردِشن اَسہِ وازوانَس منٛز سٮ۪ٹھٕے دُکھ واتنومُت۔ سرینگرٕ کِس أکِس میریج ہالَس منٛز ٲسۍ اَسہِ میریج فنٛکشن تھٲومٕژ۔ تِمن اوس تورے سورُے انتظام کَرُن، یعنی کہِ وازوان تہِ اوس تِہُنٛدُے تہٕ پرٛٮ۪تھ کانٛہہ آیٹم اوس اَسہِ میریج ہال کہِ طرفے کوٚرمُت بُک۔ سورُے کینٛہہ اوس بَڑٕ سٕپیشَل تہٕ درٛوٚگ درٛوٚگ۔ وۄنۍ گوٚو، ییٚلہِ بَتہٕ أسۍ کھٮ۪وان ٲسۍ تہٕ لاسٹَس ترٛوو گۄشتاب برٛونٛہہ وازَن یہِ گردِش، کۄرمُک گردِش، تہٕ یہِ اوس پھیوٗرمُت۔ ساروٕے ییٚلہِ اَتھ ٹیسٹ کوٚر تہٕ ساروٕے رُکوو بَتَس منٛز اَتھٕ تہٕ سارنٕے پَژھٮ۪ن گوٚو من خراب تہٕ سٲری چھِ اَکھ أکِس کُن وٕچھان تہٕ اَتھٕ چھُ أتھی رُکِتھ سارنٕے تہٕ وازٕ آو گۄشتاب ہٮ۪تھ۔ تۄہہِ سۭتۍ چھِ میٛٲنۍ کَتھ باتھ جٲری، وۄنۍ گوٚو گۄڈٕ کَرو ریسپی مُتعلِق تہِ کَتھ۔ پرٛان تہٕ رُہنہٕ پوٗژ فرٛاے کَرنہٕ پَتہٕ چھَس بہٕ وۄنۍ یَتھ کاشوَس منٛز یِم ثوبوٗت مصالہٕ ترٛاوان، زیُر، سَبٕز ٲلہٕ، دالچیٖن کَلَم زٕ، رۄنٛگہٕ پھٔلۍ ہن اَکھ تہٕ مرژٕ پھٔلۍ ہن اَکھ زٕ۔ تہٕ اَمہِ پَتہٕ کَرٕ بہٕ وۄنۍ اَتھ منٛز ایڈ یہِ بٔڑ ٲل یعنی کہِ کرٛہِنۍ ٲل تہِ اکھ پھٔلۍ ہنا۔ یِم کھڑا مسالہٕ کَرَکھ بہٕ اَتھ بَغارَس پٮ۪ٹھ فرٛاے تقریٖباً مِنٹَس، 1.5 مِنٹَس۔ تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ سۭتۍ تھوڑا سا آبہٕ قطرٕ اَکھ ایڈ کَرُن، تِکیٛازِ مےٚ چھِ مٔزیٖد اَتھ منٛز باقی مسالہٕ تہِ أتھی ایڈ کَرٕنۍ، تِم گژھن نہٕ دَزٕنۍ کینٛہہ۔ لیٚدٕر، مرژٕوانٛگُن، گرم مسالہٕ تہٕ بٲدیانہٕ کَرَن بہٕ تھوڑا سا فرٛاے تہٕ تَمہِ پَتہٕ کَرٕ بہٕ اَتھ منٛز آب ایڈ۔ آب ایڈ کَرنہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ نوٗن تہٕ نوٗن ترٛاونہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ تھوڑا سا ہوٚکھ میتھِ پھوٚل تہٕ پَتہٕ تھاوَن بہٕ یہِ ٹھانہٕ ہن دِتھ تہٕ اَتھ چھِ مےٚ کھالٕنۍ گرٛٮ۪کھ تہٕ تَمہِ پَتہٕ نِمو پَتہٕ دوٚیِم سٹیپ۔ فی الحال بوٗزتو تُہۍ وۄنۍ بہٕ کیٛاہ ٲسٕس وَنان وازٕ ییٚلہِ آو گۄشتاب ہٮ۪تھ۔ وازَن یُتھُے ہالَس منٛز قدم ترٛوو تہٕ أمۍ وُچھ زِ سارنٕے وازوان ترٛامہِ پٮ۪ٹھ کَلہٕ چھُ بۄن کُن آسان تہٕ وٕنکٮ۪ن کیٛازِ سَنا چھِ سٲری مے کُن وُچھان کَلہٕ تھوٚد تُلِتھ تہٕ أمِس گوٚو شک زِ اَسہِ یُس غلطی کٔر، اَمے وجہ چھِ سٲری مےٚ کُن وُچھان۔ تہٕ ساروٕے اوٚن نہٕ جُرت کینٛہہ تہٕ یُتھُے اَسہِ نِش وازٕ ووت تہٕ مےٚ ووٚن وازَس کُن، دوٚپمَس، "ہے وۄستا، یہِ کیٛاہ چھُ کوٚروٕ؟ تۄہہِ کیٛازِ ترٛووُ یہِ گردِش؟ یہِ ژھٕنزِہو سِکِپٕے کٔرِتھ، اگر خراب اوس گوٚمُت۔" تٔمۍ ووٚن، "نہ حظ نہ، یہِ کَتہِ اوس گوٚمُت خراب؟ اَسہِ ترٛوو بالکل اَصٕل سیُن۔" تہٕ تِم ما مانہٕ ہن پَنٕنۍ غلطی؟ میریج ہال کہِ طرفہٕ اوس اَسہِ سورُے کرنومُت اِنتظام تہٕ اس لیے کوٚر تِمو پَنُن یہِ کَچُل بہمُن تہٕ اَسہِ گوٚو سخت موٗڈ خراب تہٕ وۄنۍ ما ہٮ۪مہو لڑٲے تہٕ وَنہوکھ وۄنۍ ژَٹو أسۍ پونٛسہٕ، وۄنۍ کَرو ہُہ، وۄنۍ کَرو یہِ۔ حالانکہِ تَتٮ۪تھ ٲسۍ تیٖتیٛاہ مہمان گواہ، کٔشیٖرِ ہِنٛدۍ ٲسۍ، مُختٔلِف رِیاستَن ہِنٛدۍ ٲسۍ، دوٗر دراز علاقو پٮ۪ٹھ ٲسۍ مہمان آمٕتۍ۔ چلو، میریج ہالُک ناو وَنہٕ نہٕ بہٕ کینٛہہ، البتہ یہِ وَنہٕ کہِ مخدوم صٲبنہِ یُس زَن گُردُوار چھُ، تَمہِ گُردُوار برونٛٹھ پَہمَتھ چھُ یہِ میریج ہال۔ چلو، تِمو کٔر غلطی، تِمو کوٚر پننہِ میریج ہالُک تَمہِ ساتہٕ ریکارڈ خراب۔ اَسہِ ٲس اللہ تعالیٰ ہَن تَمہِ ساتہٕ خوشی دِژمٕژ، أسۍ ٲسۍ خوشی سۭتۍ۔ لڑٲے کَرُن چھُنہٕ سون اصوٗل کینٛہہ۔ اَسہِ کوٚر تِمن درگُزر تہٕ وۄنۍ گوٚو، تِمو کوٚر پانے پننِس کارس نۄقصان۔ تَمہِ سۭتۍ گوٚو تِمن تَمہِ ساتہٕ ریکارڈ خراب، تِکیٛازِ کٔشیٖرِ ہِنٛدۍ یٲتۍ ٲسۍ نہٕ مہمان، ٲسۍ مُختٔلِف رِیاستو پٮ۪ٹھ آمٕتۍ، بٔڑ بارٕ فنکشن ٲس۔ چلو، وۄنۍ کوٚر مےٚ آز یہِ واقعہٕ تۄہہِ سۭتۍ شیر تہٕ یَپٲرۍ کِنۍ وٕچھِو تۄہہِ زِ مسالہٕ وسالہٕ ترٛٲیِتھ اَتھ رَسَس ییٚلہِ گرٛٮ۪کھ کھٔژ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ ترٛٲو مےٚ اَتھ گۄڈٕ ژامَن تہٕ پَتہٕ ترٛوومَس یہِ لۄکُٹ لۄکُٹ اوس یہِ کاوٕ ڈٔرۍ ہاکھ، بالکل لوو مےٚ چھٔلِتھ چھٔکِتھ تھوٚومُت، ژٲرِتھ تھوٚومُت۔ یہِ ترٛوو مےٚ وۄنۍ اَتھ ژامنہِ پٮ۪ٹھ تہٕ دِژمَس کھلنہٕ زٕ ترٛےٚ تہٕ تھوٚومَس ٹھانہٕ ہن تہٕ دِموس خوٗب پاکھ ہن۔ خوٗب پاکھ لگنہٕ پتہٕ تُل مےٚ وۄنۍ لیٚجہِ بسم اللہ کٔرِتھ ٹھان تھوٚد تہٕ یَپٲرۍ کِنۍ چھُ مےٚ تیٖلَس منٛز تھوٚومُت مرژٕوانٛگَن چمچہٕ اکھ زٕ بیٚیہِ ترٛٲوِتھ تہٕ اَتھ ترٛاوٕ بہٕ بیٛاکھ تِلہٕ بغارٕ پٮ۪ٹھٕ۔ یہِ دوٚیِم تِلہٕ بغارٕ چھُ آپشنل، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اَمہِ پتہٕ دِمو اَتھ ٹھُلہٕ ژامنہِ تہٕ ہاکَس مزیٖد گرٛٮ۪کہٕ زٕ ژور تہٕ تَمہِ پتہٕ والون گگہٕ پٮ۪ٹھ لیٚج بۄن۔ یَتھ سٹیجَس پٮ۪ٹھ ہٮ۪کو أسۍ اَتھ نوٗن تہِ وٕچھِتھ کم ما چھُ، اگر نوٗن کم آسہِ تہٕ بیٚیہِ نوٗن رَژھ تہِ ہٮ۪کوس ترٛٲوِتھ۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن تِمَن ویورَن ہُنٛد تہہ دِل شُکریہ ادا، یِم میٛانہِ ویٖڈیو شیر چھِ کران پنٛنٮ۪ن فیس بُک پیجَن پٮ۪ٹھ یا واٹس ایپَس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِن تِہُنٛد خانہٕ آباد تہٕ تِہُنٛد پرٛٮ۪تھ کانٛہہ نیک مُراد کٔرِن اللہ تعالیٰ پوٗرٕ۔ دِلہٕ سۭتۍ چھُ میون تِمَن دُعا۔ یَپٲرۍ کِنۍ گوٚو ٹھُلہٕ ژامَن تہٕ ہاکھ تیار۔ ماشاء اللہ، ماشاء اللہ، تُہۍ وٕچھتو ٹھُلہٕ ژامَن تہٕ ہاکھ کیُتھ سپیشل چھُ گوٚمُت۔ رَس ہن چھِ اَتھ آسان ژامراوٕنۍ، اَتھ چھِ کَمٕے رَس تٔری آسان تھاوٕنۍ۔ تہٕ بسم اللہ کٔرِتھ وٲج مےٚ گگہٕ پٮ۪ٹھ لیٚج بۄن تہٕ اَمہِ پَتہٕ کھیوٚو اَسہِ بَتہٕ تہٕ ژامَن تہٕ ہاکھ اوس بَڑٕ مَزٕدار گوٚمُت۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ یِمَن نعمتَن ہُنٛد لطف چھُ تُلناوان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیر۔ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ تہٕ تِم کٔرۍتن سَبسکرایب، تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تہٕ تِم کٔرۍتن سون فیس بُک پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ ٹھُلہٕ ژامَن کِتھ کٔنۍ بَناوو أسۍ، اِنشاء اللہ رحمان کَرو یِنہٕ وٲلِس ویٖڈیوَس منٛز تۄہہِ سۭتۍ شیر۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔